مےٚ گژھٮ۪م سُہ یار آسُن۔ جامن بہٕ چاکھ دِمہٕ ہا، جامن بہٕ چاکھ دِمہٕ ہا۔ محبوباے! یسا! کلہٕ پھوٚٹ یسا! یسا! أچھ کوٚت گٔے؟ پیٚیو نارٕ ترٛٹھ یسا! پیٚیو نارٕ ترٛٹھ، یہِ کیٛاہ چھُے؟ کتہِ چھُکھ یسا؟ نو چھُکھ کپٲرۍ؟ وۄتھ یہِ اے سی کر اُکُن، پیٚیو نارٕ ترٛٹھ۔ وۄتھ تھوٚد، پَتہٕ تھوٚد، جانہٕ مرگ، وۄتھ تھوٚد۔ کیٛاہ گوٚو؟ نو، یِتھ پٲٹھۍ چھےٚ شۄنٛگان کانٛہہ کیٛاہ؟ کیٛاہ چھُ شۄنٛگان؟ وَل یہِ اے سی بۄن۔ کیٛاہ گوٚو؟ وَل یہِ اے سی بۄن۔ ژےٚ کیٛاہ چھُے گژھان راتھ؟ کوٚر مےٚ خوف جانہٕ مرگ، کوٚر مےٚ خوف جانہٕ مرگ، نظر دِ۔ أچھو کٔڑِتھ، پتھر نِمو تام کور۔ دوٚپمَے یہِ وایِس کال آیہِ۔ کیٛاہ وایِس کال؟ اَدٕ؟ کٔمۍ کوٚرے؟ مِس کال۔ یہِ کٔمۍ کوٚرے؟ کیٛازِ؟ وۄنۍ کَتھ کوٚرتھس بہٕ ہُشیار؟ اَدٕ شۄنٛگ وۄنۍ پانَس، مےٚ کیٛاہ؟ اوے، تۄہہِ کوٚر مےٚ جانہٕ مرگ۔ نوٗلا ہیوٗ چھُکھ۔ شۄنٛگ اُکُن۔ پَتہٕ زَن چھِ گُرۍ ژوٚر۔ شۄنٛگ اُکُن، ژھۄپہٕ کَرِ، بیٚیہِ تھاو یہِ رونٛکھ اُکُن۔ اے سی تھاو بنٛد، بوٗزتھا؟ ویسا! کیٛاہ؟ مےٚ ہا مۄکلیومُت رِچارجٕے، تَلو فون تہِ اَتہِ کُن، کرٛہُن فون تہِ پَنُن یہِ کُن۔ کیٛاہ گوٚو؟ اَتھ توتہِ ناو آیی، زَن آیی بمبہٕ چھَل۔ یِتھ پٲٹھۍ چھُکھ نَکوٲرۍ بنٛد تھٲیِتھ۔ بوٗزتھا؟ کیٛاہ دٔلیٖل چھے؟ شۄنٛگو زَن چھُ ہوٗن کھیوٚمُت۔ دوٚپ مےٚ نا چھُنہٕ کھیوٚمُت۔ ترٛٹھ۔ تَتھ کُن گوٚو یہِ ناو أسۍ کَران۔ شۄنٛگو کُن۔ بوٗزتھا؟ پھر یہِ ژےٚ راتَس ترٛووُتھ یہِ پھر پلیٹ فارمٕے ژٕ ہوکُن۔ تو کاربن ڈاے آکسایڈ۔ یہِ کر دفعہ ییٚتہِ ویسا کلہٕ پھوٚٹ۔ شۄنٛگو کُن۔ ویسا۔ اے، جان گوٚو۔ نو، یَتھ تہِ نَے بیلنس ہتو۔ ہتو، کٕہٕنۍ سینٹر فریش۔ کیٛاہ گوٚو؟ پیٚیو نارٕ ترٛٹھ، نو ژےٚ فون دِتُتھ پتہٕ تھوٚد۔ کیٛاہ گوٚو؟ اَتھ ہا دِتۍ دٔرِتھ کمرس۔ نو ژےٚ پانہٕ کھیٚے تھۄکہٕ تہٕ لٮ۪کہٕ۔ مےٚ گٔے پانٛژھ ترٛےٚ یَس کوٚرُکھ اوٚکُس پوٚکُس نہٕ، مےٚ ژھُن یَتھ کٔرِتھ۔ ژےٚ کوٚرُے وۄنۍ ژوٚکُس نا؟ مےٚ نا ترٛٲو سِمٕے رِچارجٕے، مےٚ کَتھ کیُتھ؟ جانور کوٚرنکھ۔ ہم آئے تھے اکیلے، جائیں اکیلے، گئے اکیلے۔ تھۄکھ تہِ ژےٚ اکیلے۔ مےٚ ٲس کرٛٮ۪کہٕ دِوان شۄنٛگہٕ کُن، فیل ہَٹو کوٚر مےٚ۔ کوٹھو پھُٹرووُتھ۔ مےٚ لوٚگ یہِ، اَتھ ہسا کوٹھو چھِ یہِ کیٛاہ۔ اچھا، ٹھیٖک۔ یہِ کُس ہیوٗ چھے؟ أمِس تہِ چھُنہ لگان راتھ کیُتھ بِہِتھ۔ تھاو وۄنۍ، تھاو، مِس کال کَرَس بہٕ۔ کَر ژٕ وایِس کال۔ اچھا۔ یہِ نَے تُلٮ۪کھ۔ اَتہِ تُلہِ چون کرٛہن مازنو ییٚلہِ اَتہِ گوٚو، تُلہِ۔ آ، تُلہِ پَنٕنۍ۔ تُل مِس کال۔ پَنٕنۍ بُٹہٕ تھٲے۔ شۄنٛگہِ تُلہٕ۔ مےٚ ناو کٔرۍزِ ہُشار وۄنۍ یاد تھٲے۔ مو پھِر اے سی ہیوٚر۔ کیٛاہ گوٚو؟ پَتہٕ چھُکھ مٔکٕرۍ سٕژ ترٛاوان۔ ہتو بہٕ ناو چھُس ترٛاوان، کیٛاہ گوٚو؟ یہِ چھے ژےٚ لیٖکیج۔ تُلہٕ۔ کیٛاہ چھُے ڈرٛینیج سِسٹَمَس فالٹ؟ شۄنٛگہٕ، شۄنٛگہٕ۔ مےٚ تھوٚو کملٕے کٔڑِتھ۔ گۄڈٕ چھُ مےٚ تران پانَس فِکرِ، مےٚ کَس شِکَس وَلدَس کوٚر فون، أمۍ دیُت یورٕ تہِ مِس کالٕے۔ مےٚ باسان، بہٕ کَرے أمِس یورَے فون، بہٕ وٕچھٕ، یہِ کُس پھَکہٕ لَد اِنسان چھُ۔ وَن بۄن یہِ۔ کیٛاہ گوٚو؟ اے، ٹنکی چھُ کران پَہرٕ پَہرٕ ہیوٚر کُن وۄتھُن۔ یہِ ماچھ نمبر آسہِ کران بۄن۔ کیٛاہ گوٚو؟ السلام علیکم۔ بِہِتھ آسی نہٕ لگان، ژٕ کیٛاہ چھَکھ فون کران؟ نارٕ ترٛٹھ پیٚیو گۄڈَے ژَٹنا لڑکی۔ ہیلو۔ یہِ کُس ہو؟ لڑکی۔ واو! لڑکی۔ نارٕ ترٛٹھ پیٚیو یِمن پرٛژھن۔ مےٚ پھِرو آو، من پھِرو آو، پیٚیو۔ من پھِر۔ ہیلو۔ کر اردو ییٚلہِ لڑکی چھِ ژےٚ گاینڈنس چھےٚ دِتھ۔ ہیلو۔ ہیلو، السلام علیکم۔ ٹھیک چھِوا؟ کیسے ہو آپ؟ لڑکی ہے، لڑکی۔ بس کر لڑکی۔ کیٛاہ گوٚو؟ یِمو درٛاے آپس رشتہٕ دار۔ کیٛاہ ونان؟ مےٚ دَپان آپہٕ کَتہِ؟ کیٛاہ آپہٕ کَتہِ؟ نو، یہِ دوٚپُن کیٛاہ تام آپہٕ۔ أمۍ آسہِ دوٚپمُت آپے ٹھیک ہے، مطلب ژٕ چھُکھا ٹھیک؟ دَپُس ہم کو ٹھیک تھے۔ ہم کو ٹھیک تھے۔ تہِ ٹھباوٕ أمِس بلاے۔ چلو وۄنۍ پرٛژھوسٕے کٲمہ کرا کیٛاہ چھُکھ کران۔ ہیلو، ویسے آپ کام کیا کرتے ہو؟ یہِ دَپان کیٛاہ تام کرتے تھو۔ ہاں، یِمن آسی نلکن آمُت تھوٚپ، دَپُکھ صُبحن یِمو کڑنہِ۔ بٔلۍ کٔرِتھ ہُشار، مےٚ دوٚپ خبر کۄس۔ مےٚ باسان بدل کیٛاہ تام ووٚنُن یہِ سا۔ تیٚلہِ کیٛاہ ووٚنُے بیٚیہِ بوز؟ دوٚپُن کیٛاہ تام کرتے تھو۔ کٲم کر کیٛاہ چھُکھ کران، کٲم کر کیٛاہ چھُکھ کران؟ کشمیر یونیورسٹی JEE۔ سُہ کیٛاہ گوٚو؟ نو کیٛاہ پتہ۔ ارے ماما، اتنی بڑی غلطی، میں نے اس کو کیا سمجھا تھا اور یہ JSSLP نکلا۔ چلو وۄنۍ، راتھ کھٔژ بوٚڑ، زندگی تہِ کھٔژ بوٚڑ، کتھٕے کرو أمِس سۭتۍ، پرٛژھوسٕے برونٛٹھ کُن۔ یہِ کیٛاہ گوٚو؟ کیٛاہ ہو؟ یہِ ہوٚو ییٚمِس پرٛژھُن۔ ہتو کوٚر نا یہِ ڈگری تہِ۔ گۄڈٕ کٔر مےٚ SK، تَمہِ پتہٕ JEE۔ SK کیٛاہ گوٚو؟ سایکل کھار۔ منٛدچھان۔ مٲلِس پرٛژھِتھ، أمِس چھُ مےٚ ترٛیٚیہِ لٹہِ کوٚرمُت پنچر۔ کیٛاہ گوٚو؟ بہٕ ژھٕنے چپان، میٲنِس مٲلِس چھُ پتہٕ پتہٕ لوٚگمُت۔ سۄنٛگہٕ بہٕ ہا دِمے نکوٲرِس منٛز تھوٗر دٲرِتھ، مےٚ چھُکھ دۄن أچھن کھران۔ کھرے نا۔ ہاں۔ لڑکی کیا دیکھی، دوست کو بھول گیا۔ ہتو، شۄنٛگُن، شۄنٛگُن، بوتل تو سۭتۍ۔ ہتا مہ لاگ دنٛد ترکڑاوٕنۍ، اَتہِ مے لیٖکھِتھ وٕنۍ لارٮ۪کھ مٹرس۔ 35 پھٕٹ ژےٚ ہی بہر ما پھٕٹ۔ کٔمِس سۭتۍ چھُکھ وَنان؟ ہاں، کیسے تھو؟ ہے، ترٛٹھ ژٕ تھوٚو تہٕ تھوٚو۔ تُہۍ ؤنۍتو مےٚ، تُہۍ کَتہِ پٮ۪ٹھ چھِو، تُہۍ کیٛاہ چھِو کَران؟ یہِ تہِ شِکَس لَدٕ، یہِ تہِ ووت اُردو پٮ۪ٹھ کٲشرِس تام، تہٕ أمِس نہٕ تَگان کِہیٖنۍ۔ چلو وۄنۍ پرٛژھوسٕے برونٛٹھ کُن۔ ہیلو، بہٕ چھَس روزان ڈِسٹرٛک کُلہِ تہٕ بہٕ حظ چھَس کَران پانہٕ سٔروِس۔ تیٚلہِ ٲسۍ ٹیٖم بَنے۔ کیٛاہ ہو ٹیٖم؟ اَدٕ دَپان بہٕ چھُس ترٛاوان سٔروِس، ژٕ گوٚکھ بوٗسٹَر، بہٕ ترٛاوٕ شاٹ۔ بہٕ ترٛاوٕ شاٹ۔ تہٕ مےٚ آسی بدل کینٛہہ مُشٹنٛڈا پرٛژھمُت۔ کیٛاہ ہو؟ مےٚ آسی بدل کینٛہہ دوٚپمُت، کینٛہہ کٲم کار ما چھُکھ کران؟ اے، تیٚلہِ مون أمی، بہٕ چھَس کران سٔروِس۔ اَدٕ تی ہو تی۔ اچھا، أسۍ تہِ جناب چھِ صرف چھِ والی بال سٔروِس لوٚگمُت پتہٕ۔ أسۍ تہِ سٔروِس چھِ کران۔ کَتھ ووٚن؟ ہم بھی سٔروِس۔ کیٛاہ ہم بھی فایر سٔروِس۔ Fire service. نار ژھاران لُکن۔ دِوان، دِوان، دِوان۔ نارٕ ترٛٹھ چھے دۄہے۔ أسۍ ہے گاسہٕ گوٚن کۭژ سۄ ٲس دۄہے پَنٲے تی۔ أمۍ پرٛژھٕے، أسۍ کَتہِ روزان، ژےٚ کَنَن مَلہٕ چھی مہ کٔرِتھ۔ أسۍ چھِ روزان ڈِسٹرٛک ژاٹجن۔ سُہ کَتہِ گوٚو؟ سُہ ہا گوٚو ژاٹجن مٲہی لَرِ ییٚتہِ زٔمیٖن چھِ۔ ڈِسٹرٛک۔ یۄس لونہٕ والٮ۪ن چھِ حوالہٕ کٔرمٕژ۔ ڈِسٹرٛک ژَٹنی۔ ژاٹجن۔ ڈِسٹرٛک۔ ژاٹجن، ژاٹجن۔ ڈِسٹرٛک۔ اتنا نہ بول بھائی، ژاٹجن۔ مٲہی لَرِ ہے ژاٹجن، تَتی۔ نارٕ ترٛٹھ تی۔ زَن چھُے نٲصِر۔ تُلہٕ کُن تہٕ تھاوِ تُتُر بنٛد، زَن چھے بَنان ٹرٛالی۔ ماہی، ڈِسٹرٛک ماہی۔ دَپُس، اچھا، دَپُس، مول کیٛاہ چھُے، مول کیٛاہ چھُے؟ مول کیٛاہ چھُو کران تہٕ تُہۍ کَتھ کلاسَس چھِو پَران؟ کَتہِ چھُس ہے؟ نہ، نارٕ ترٛٹھ چھے۔ تُہۍ کَتھ کلاسَس پَران؟ یوٚت نہٕ رانٛگ نمبر آو ؤسِتھ گوٚو، گۄڈٕنِچ لَٹہِ بوزان مےٚ لٔڑکی ہٕنٛز کَتھ۔ نہ، گوٚو پَنٕنِس تہٕ مےٚ نہ چھُنہٕ یِوان بروسٕے تَلو۔ ژےٚ چھُے پَتہ، ژےٚ ٲسٕے نہٕ سۄ محبوب ہٮ۪وان پَتہٕ سۭتۍ۔ گۄڈٕنِچ لَٹہِ گوٚو لاو آز برونٛٹھ 3 ؤری۔ نو، یہِ گوٚو دوٚیِم، سیکنڈ ٹٔرٕن۔ یاد چھُ، دَپان ٲسٕے دوٚیمہِ ٹرٛانسفارمر۔ ہو، وَدٕ گٔے تہٕ گٔے دفعہ۔ سۄ تہِ ژوٚٹ، سۄ تہِ ژوٚٹ۔ محبوب، سۄ گژھِ مےٚ بُتھِ کَنہِ۔ تٔمِس دِمو مۄکھٕ تہٕ۔ سا۔ کَلہٕ پھوٚٹ۔ کَلہٕ پھوٚٹ۔ ژھۄپہٕ کَر۔ تٔمِس تۄہہِ مو محبوب نَکھوارِ، تٔمِس ٲسی نَکھوڑ یِتھ پٲٹھۍ نیران، بالہٕ واتہِ ہا نَس ٲسَس منٛز تہٕ تِمَن نَکھوارٮ۪ن منٛز۔ ژھۄپہٕ کَر۔ زَن ٲسۍ نَچِر ٹَنَن یَلہٕ گژھان۔ زَن چھُکھ دٔزمٕژ اَل۔ ہَتَے کُس تاوَن، یہِ چھُ اوسمُت اَشہِ کھیٚیہِ تہٕ وۄنۍ کَتھ تاونَس لٔجِس۔ مگر أمِس کرٛہنِس مۄنٛگرِس ما چھِ وٕنہِ میٛٲنۍ شرارت ژٔجمٕژ؟ مگر تَمہِ پَتہٕ تہِ پرٛژھٕ بہٕ أمِس، بہٕ وٕچھِ یہِ کیٛاہ چھُ اوسمُت یِمَن ؤرِیَن کَران، یہِ مۄنٛگُر۔ مےٚ حظ چھُ فادر SHO۔ ہے نارٕ ترٛٹھ ژےٚ۔ کیٛاہ حظ یہِ؟ دَپان اَتہِ کٔمۍ ترٛوو یہِ چوٗ؟ ہاں؟ کیٛاہ تام چوٗ۔ ہَتو، مےٚ آسہِ یہِ پرٛژھمُت، ژےٚ دَپیٛاتھَس نا مول کیٛاہ چھُے کَران؟ چوٗ۔ گوٚو SHO۔ گُلہٕ چوٗ۔ نہ، علی چوٗ۔ SHO۔ آ، وَن، وَن، تھٔز وَن، تھٔز وَن۔ تھٔز ہو؟ دَپُس، مےٚ چھُ مول ڈَنٛڈٕ کوٚٹ۔ ہے نارٕ ترٛٹھ چھے۔ مےٚ چھُ مول ڈَنٛڈٕ کوٚٹ۔ سُے ہو گوٚو ڈَنٛڈٕ کوٚٹ یِمَن زیُٹھ۔ کیٛاہ ہو ڈَنٛڈٕ کوٚٹ؟ سُہ حظ چھُ SHO زیُٹھ آسان ڈَنٛڈٕ کوٚٹ۔ ڈَنٛڈٕ کوٚٹ کَتہِ گوٚو پٲدٕ یِمَن زیُٹھ؟ تیٚلہِ کیٛاہ چھُ تٔمِس وَنان؟ رُکو۔ مےٚ چھُ مول۔ ڈُلہٕ SP، ڈُلہٕ SP۔ کیٛاہ ڈُلہٕ SP؟ تیٚلہِ کیٛاہ چھُس وَنان ڈُلہٕ SP یو؟ تیٚلہِ کیٛاہ تھاوُن وۄنۍ کیٛاہ تھاوُن؟ جانور کوٚرنَکھ ہو۔ دوٚپُس ڈُڈَس پی۔ گورنر ڈُڈَس پی، ڈُڈَس پی۔ NN بۄہرِ منٛز۔ دوٚپُس ڈُڈَس پی چھُ، ڈُڈَس پی۔ ڈُڈَس پی۔ آ، یہِ ہسا سمجھِ پانے۔ کیٛاہ؟ DSP، DSP۔ DSP، تۄہہِ آیہِ ؤنِتھ، اَسہِ پیوٚو یاد۔ کیٛاہ نہ تھۄکہٕ چٲنِس اَن پَڑھ آسنَس تہِ۔ DSP۔ DSP۔ مگر اَسہِ کیٛاہ وٕنہِ تہِ نہ چھِ یِم ٹارما شیمٕتۍ، کوٗتاہ گِریوکھ، مگر بہٕ وٕچھِ ژٕ کَتھ حدس تام گِرٮ۪کھ وٕنہِ تہِ۔ ویسے تۄہہِ نے ووٚنوُے مٔمی کیٛاہ چھِو کَران، بیٚیہِ کٔژ فیملی ممبر چھِو تُہۍ؟ لُکہٕ ہٕنٛز غٲبت، بیٚیہِ کیٛاہ؟ یِمن ہے زنان مٔہیا بد مرضٕ چھُ، ییٚتھۍ کۄلہِ پٮ۪ٹھ گژھن تَتہِ تُلن پھکھ۔ تُہۍ کیٛاہ تام ممبر۔ ہاں؟ دوٚپُن ممبر۔ دَپُس، اَسہِ ووت نہٕ کٕہٕنۍ، کینٛہہ۔ دَپُس، اَسہِ ووت نہٕ کٕہٕنۍ۔ دَپان، اَسہِ چھِ دَپان PDP member. دوٚپ، نارٕ ترٛٹھ چھِ دَپان، اَتہِ چھا ٹوٹھ تُہُنٛد ممبر؟ ہاں؟ نہ، نہ، تٔمِس چھُ تٮ۪مبر، تٔمِس نہٕ آ، اَسہِ چھِ سون مولے بٕتھِ کھکھرِ ژورِ لَٹہِ وول، تٔمِس آے مٔشِتھ نا بوٗٹھ رٔٹِتھ۔ یہِ چھا وَنان، یہِ ہسا کَرٕ ہا پھوٚٹ۔ یہِ چھُ وَنُن۔ ژٕ ہا تھوٚو وۄنۍ DSP۔ ہاں؟ رینک مہ وال۔ اچھا، اچھا، DSP۔ رینک مہ وال۔ دَپُس، مےٚ چھِ مٔمی ہُہ، ہاو، یہِ کیٛاہ چھِ تَتھ وَنان؟ Court manager. ہاں؟ Court manager. نو، بینک منیجر چھُ آسان، کورٹ منیجر۔ وَن سا ژٕ، ہاں؟ سُے یو، سُے یو۔ یہِ ہاو گژھِ پھِرتھُن۔ مٔنٛزِم یارٕ چھُنہ کران موج سۭتۍ یِمن۔ وَن، وَن، کورٹ منیجر۔ موج چھِ کورٹ منیجر۔ Middle main. ہتو مِڈل مین نا۔ اَدٕ کیٛاہ، مٔنٛزِم یور گوٚو سُہ مۄہنیو۔ گوٚو، مٔنٛزِم یور گوٚو۔ تِم کیٛاہ زنان چھِ، دَپان سۄ چھِ مِڈل چھی۔ Middle women. Middle چھی۔ Middle female. Middle چھی۔ مِڈل چھی وَن سُہ۔ مِڈل چھی، سُہ کیٛاہ گوٚو؟ سُہ ہیو گوٚو زنان مۄہنیو۔ مِڈل چھی۔ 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 ژےٚ چھُکھ وَنان۔ پونٛدٕ ناو۔ باورٕ کوٚر ژےٚ۔ چھِیو، تُلہٕ تِیو۔ تُہۍ کُس کُس چھُو گَرِ؟ مگر أمِس باورَس چھُنہٕ وٕنہِ دٮ۪ماغ گوٚمُت۔ ہمارے گھر میں ہے ماما، پاپس، میری دو سس ہے، میں ہوں اور میری بڑی برو ہے۔ کیٛاہ تام بٕر۔ بٕر نہ آو، مےٚ ووٚنُے۔ برو، برو۔ برو؟ گوٚو کرو، یہِ ہا، اے، کرو نا، گوٚو بوے۔ بوے، اچھا، دَپان بیٛاکھ چھُم بوے۔ اَوا۔ اچھا، ٹھیٖک، أسۍ کیٛاہ وَنہوس وۄنۍ؟ وَن، وَن تھوٚد، تھوٚد، تھدِ تھاو، تھدِ۔ دَپُس، مےٚ چھُ بہٕ چھُس SK۔ آ، سُہ ہا ووٚن تَس ژورِ لَٹہِ۔ نہ، تَمہِ ساتہٕ دوٚپُس JEE۔ ہے؟ تَمہِ ساتہٕ دوٚپُس JEE۔ JEE بدلاو۔ بدلاوو؟ نہ، پَتہٕ چھَیو۔ ہاں۔ یہِ ناو کَرِ پَتہٕ فونٕے۔ اچھا، تُل، تُل۔ سا، ہاں۔ آز وَن کینٛہہ مشورہ، یُتھ مےٚ یہِ کنٹِنیوٗ فون کَرِ۔ ییٚمہِ حساب یہِ کران چھُنہ، اِس پیٖس کِس ترُس کِس۔ ہاں۔ ژٕ پرٛژھ أمِس، دَپُس، پران کٔژمہِ چھکھ تہٕ رِلیشن کٔمِس سۭتۍ چھے؟ کیٛاہ رِلیشن ہو؟ رِلیشن، ریٖلہٕ مطلب ریٖلہٕ ایشن۔ لَو، لَو، ہا؟ آ۔ تُہۍ کٔژمہِ چھِو پران تہٕ لَو چھِو کران؟ زٔمیٖن لَو۔ لَو چھِو کران۔ شاباش، یُس لونان۔ میں نے آپ کو بولا نا، میں سروس کرتی ہوں، اور ویسے پڑھا تو میں نے بہت ہے، مجھے خود بھی نہیں پتا کتنا، اور ریلیشن، اس کے لیے ٹائم ہی نہیں ملا۔ اور ہاں، مطلب، بہٕ چھَسو تۄہہِ گۄڈٕنِکہِ لَٹہِ فون کران، تُہۍ چھِو گۄڈٕنیُک لٔڑکہٕ ییٚمِس بہٕ فون چھَس کران۔ ٹایمٕے میلیوم نہٕ زانٛہہ۔ بہٕ وَنو تۄہہِ سیوٚدُے، مےٚ اوس ریلیشن، تٔمِس اوس ناو محبوب۔ سۄ ؤژھ پَتہٕ الیکشنَس، تٔمِس ژوٚٹ کٔمۍ تام کَن، ٹوٹھ کٔرِتھ، بہٕ چھُس نہٕ ییٚتہِ نعرٕ ترٛٹھ، بہٕ کَرٕ نہٕ تٔمِس سۭتۍ کینٛہہ۔ اَکھ کَتھ وَنَے، ہاں۔ دَپُس ژٕ تہِ وَن پوٚز، ییٚمۍ آسی اَتھ منٛز کوٚرمُت دَربٕدَر۔ أمۍ ووٚن۔ کیٛاہ ووٚن؟ دوٚپُن مےٚ نہٕ کٲنٛسہِ سۭتۍ۔ أمۍ ہوو چانہِ درٛے۔ مےٚ أنٛدرٕ کَتھ ہا؟ اَنو، بوے چھُس۔ ہتا، بہٕ کوٚت بوے چھُس؟ بہٕ کیٛاہ آدھار کارڈ چھُس سا لیٖکھِتھ؟ آدھار کارڈا؟ ژےٚ کُس آدھار کارڈ نیری؟ تَتھ پٮ۪ٹھ چھُس بہٕ نیران کرٛہُن۔ ہاں۔ یۄس وۄنۍ اورَے آسہِ یِہوٚے۔ تٔمِس کُس تھۄکہٕ پٮ۪ن؟ مےٚ نا ٲسۍ دَپان بہٕ چھُس انگریز طوطہٕ۔ ژھۄپہٕ کر، ٹیری کاٹٕچ گاو چھے گٔمٕژ، ژھۄپہٕ کر۔ مےٚ حظ چھِ موج دَپان ژامنہِ خان تہٕ ژٕ چھُکھ ہیوٗوُے۔ کُس ہیوٗ ژامنہِ خان؟ سُے ہو، کیٛاہ چھُ سُہ بَناوان؟ تیٚلہِ وَنان، مےٚ ٲسۍ تیٚلہِ وَنان اَشٹھِ۔ ہاں؟ تیٚلہِ۔ مےٚ تہِ ہا ٲسۍ وَنان تیٚلہِ وۄنۍ ہسا کَلہٕ ہا پھوٚٹ۔ آے نارٕ ترٛٹھ ٲسٕے۔ ہیلو۔ وۄنۍ ؤنِو تُہۍ تہِ سچٲیی، تَلنَم پٮ۪ٹھنَم نہٕ کینٛہہ۔ اگر کوٚرمُت چھُو کٲنٛسہِ سۭتۍ، تہِ تہِ ؤنِو، اگر کران چھُو کٲنٛسہِ سۭتۍ، تہِ تہِ ؤنِو، اگر کرُن چھُو کٲنٛسہِ سۭتۍ، تہِ تہِ ؤنِو۔ مول مری اگر ییٚمِس ٹایم پاس کوٚرُتھ یا دھوکہٕ دیُتتھس یا ہُتہِ یہِ کوٚرُتھ۔ ؤنِتھ کٕم کَتھ چھُ کران؟ آ، پوٚز ؤنۍ زِ۔ پوٚز وَن۔ ویسے ریلیشن چھَنہٕ مےٚ کٲنٛسہِ سۭتۍ، نہ چھَم تھٲومٕژ أزیُک تامَتھ۔ ویسے ٹایمٕے آو نہٕ، تہٕ وۄنۍ گوٚو سونٛچان ٲسٕس وۄنۍ تھاوٕ۔ تہٕ چلو، بہٕ وَنہو تۄہہِ صُبحَس جواب، کینٛہہ چھُنہٕ پَرواے۔ ہے، یَپٲرۍ، یَپٲرۍ، آ، تۄہہِ ووٚنوٕ ریالٹی، مگر اَکھ چیٖز چھُنہ، دَپان یہِ اِنسان پَگاہ کَرِ، تہِ کَرِ وٕنکٮ۪ن۔ جو کل کرے سو آج، آج کرے سو اب۔ ہاں۔ دوٚپُس لوٚگ بٔڈِ بَبَس دَب، ہاں۔ اَسہِ دِ جواب پھٹ کے۔ اگر یِم یِمَے کَتھٕ بوز، وٕنۍ پیٚیہِ نہٕ لَژھ لِژھٕ۔ ہے؟ ہتا یہِ آسہِ تُہۍ ؤنِو وقتَس وٕنکٮ۪نٕے۔ خبر کۄس دٔزمٕژ ژوٚٹ۔ تُہۍ ؤنِو دۄہَے آوُے بَد نَرٕ ترٛٹھٕ پیٚیہِ دۄہَے۔ تُہۍ ؤنِو وٕنکٮ۪نٕے بَس۔ ویسے چھَنہٕ مےٚ کٲنٛسہِ سۭتۍ أزیُک تامَتھ ییٖتِس ٹایمَس کَتھ کٔرمٕژ، ییٖتِس کالَس مےٚ تۄہہِ سۭتۍ کٔر کَتھ۔ تُہۍ باسیوٕ مےٚ واریاہ سِنسِیَر، واریاہ اَصٕل۔ تہٕ جواب وَنہو تۄہہِ بہٕ اِنشاء اللہ صُبحَس۔ تہٕ ویسے تُہۍ ؤنۍ تو مےٚ فیورِٹ کَلَر کُس چھُو تۄہہِ؟ کیٛاہ حظ یہِ؟ مےٚ دِ وَڑ زٕ۔ ہاں؟ مےٚ ہو کٔرِکھ تیٖتۍ تعریٖف، مےٚ ہو کٔرِکھ تیٖتۍ تعریٖف۔ یہِ ہو چھے پھِسلاوان، یہِ کیٛاہ چھُ گوٚو حل حل أمِس؟ مےٚ چھُ فیورِٹ کَلَر پٔرپٔر۔ ہتو پٔرپٔر نہ، تَتھ چھِ وَنان پٔرپٕل۔ پٔرپٕل ہا؟ پٔرپٕل۔ پٔر۔ یا پٔرپٕل۔ پٔرپٔر۔ ہتو پٔرپٕل۔ پٔرپٕل۔ أسۍ چھِ دَپان بلیک۔ نہ، بلیک نہ۔ تیٚلہِ کیٛاہ؟ ہاکہٕ رنٛگ۔ وَن۔ وۄنۍ نہ، وَن۔ بیٚیہِ دٮ۪و۔ وَن چھا، وَن۔ کیٛاہ گوٚو؟ وَن چھا۔ ہے، زَن چھے بیٚنہِ۔ تھکہٕ بیٚنہِ چانہِ ڈیٹ آف برتھ، مےٚ دوٚپ مےٚ سۭتۍ کیٛاہ؟ وۄنۍ سا۔ کیٛاہ گوٚو؟ کَلہٕ ہا پھوٚٹ۔ کَلہٕ پھوٚٹُے۔ بوٗزتھا؟ ہاکہٕ رنٛگ۔ ہے، ہاکہٕ رنٛگ نا، وَن ژٕ یَلو۔ سُہ گوٚو گٔسرا، گٔسرا، گٔسرا۔ گٔسرا رنٛگ نہ، اَتھ چھِ وَنان یَلو، گٔسہٕ شِڑا، یَلو، یَلو۔ دَپس مےٚ چھُ لایٹ گرے۔ وۄنۍ سُہ رنٛگ۔ لایٹ گرے۔ وۄنۍ سُہ رنٛگ۔ یہِ چھُنہ مےٚ لایٹ گرے۔ ہو با، بہٕ حظ چھُس لایٹ گرے۔ لایٹ، نہ، لایٹ گرے کیٛاہ چھُکھ؟ چھُس نہٕ، مےٚ حظ دَپان موج، سِلور چھُکھ۔ مےٚ حظ چھِ موج دَپان اَکشے کانٛدے۔ ژٕ چھُکھ چاکلیٹ۔ مےٚ حظ چھِ موج دَپان اَکشے کانٛدے۔ ژٕ چھُکھ چاکلیٹ، مگر ژٕ چھُکھ دوٚدمُت۔ ہو، کر ژھۄپہٕ۔ ہیلو۔ اَوا، اَوا، تۄہہِ کیٛاہ رنٛگ چھُو پسنٛد؟ ہاں؟ ویسے چھُ مےٚ مَروٗن کَلَر پَسنٛد۔ تُہۍ ؤنۍ تو مےٚ، اَتہِ کیٛاہ یہِ شور زَنہٕ تُہۍ خانٛدرَس چھِو آمٕتۍ؟ اَتہِ کیٛازِ یوٗت شور؟ تُہۍ ما چھِو لَڑٲے وَڑٲے کَران کٲنٛسہِ سۭتۍ؟ نہ، نہ، یہِ چھِ اَسہِ پانہٕ ؤنۍ یار برادٔری ییٚتہِ نا۔ کۄس یار برادٔری چھِ؟ نہ، ہر طرف پیٚیہِ اِنسان تھَکناوِ۔ مےٚ نہ ٲسۍ لاین، کیٛازِ تھَکناوِ ہا؟ شۄنٛگ گژھ پَنٕنۍ۔ ژٕ ٹانٛگہٕ چھُکھ چلاوان۔ شۄنٛگ؟ بہٕ کیٛازِ شۄنٛگ؟ وۄتھ یا ٹۄنٛگ، بہٕ شۄنٛگٕے نہٕ، مےٚ دٔز نِندٕر۔ تُہۍ ما گٔیوٕ سانہِ سۭتۍ بور وور کینٛہہ؟ نہ، نہ، ویسے بور گٔیَس نہٕ کینٛہہ، مےٚ چھُ صُبحَس سُلے وۄتھُن، مےٚ چھُ صُبحَس ڈیوٗٹی تہِ گژھُن، کٲم تہِ چھِ آسان گَرِ، تہٕ بہٕ وۄتھٕ صُبحَس، بہٕ کَرہو تۄہہِ صُبحَس سُلے فون، ٹھیٖک چھا؟ نہ حظ نہ، اَتھ منٛز کیٛاہ ٹھیٖک چھُ؟ یہِ چھُ سورُے غلط۔ کیٛاہ چھُکھ وَنان ژٕ، وۄنۍ کَرہو بہٕ صُبحَن؟ کیٛاہ ہا وَنان؟ صُبحَن۔ دَپَس غریٖب کٔرِتھ مارَس، سون کَر چارٕ۔ سون کَر چارٕ۔ آ، دَپَس نَتہٕ کھٮ۪مو أسۍ زَہر۔ دِ دھمکی۔ ہو، یہِ نہ کَرِ پَتہٕ أمِس ہو أسۍ پھرٛٮ۪ٹھ۔ تو کیٛاہ چھُس؟ ہو، یہِ أمِس ہو أسۍ پھرٛٮ۪ٹھ۔ لاگ ماے، دَپَس مےٚ سَنیو چون کیُل ہیوٗ ہَتو ییٚتٮ۪ن۔ کیُل سَنیو مےٚ پَگاہ راتھ چھَنہ۔ ہاں؟ تُلِو، تُلِو، کٔرِو آرام، تُلِو، شۄنٛگِو رۄبَس حوالہٕ۔ پَگاہ راتھ۔